یُس انسان مسجد منٛز چھُ ایاک نعبد و ایاک نستعین پران، غٲرن برونٛٹھ کنہِ چھُ جُکان، تِمن برونٛٹھ کنہِ چھُ فریاد کران، تِہنٛدِس ناوس پٮ۪ٹھ نذر و نیاز کران، تٔمۍ چھُ لا الہ الا اللہ سمجھ، تٔمۍ چھُ نہ لا الہ الا اللہ سمجھمُت، نہ چھُن ایاک نعبد و ایاک نستعین سمجھمُت۔ یِہوٚے وجہ چھُ، یِم توحیٖدس پٮ۪ٹھ، تِم امریکہس منٛز ٲسِن، کٔشیٖرِ ٲسِن، تِم جاپانس منٛز ٲسِن، چیٖنس منٛز ٲسِن، یِم اتباع رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ آسن، دُنیہکِس یتھ کوٗنس منٛز آسن، تِہُنٛد طرزِ عبادت، تِہُنٛد طرزِ عقیدٕ، تِہُنٛد طرزِ عمل، تِہُنٛد منہج، تِہٕنٛز دعوت آسہِ کُنی۔ مگر ییٚتہِ ییٚتہِ یا توحیٖدس منٛز کوتٲہی آسہِ، یا دُنیاہس منٛز ییٚتہِ ییٚتہِ اتباع رسولس منٛز کوتٲہی آسہِ، تتہِ تتہِ آسہِ انتشار، تتہِ تتہِ آسہِ بکھراو اور تتہِ تتہِ آسہِ اختلاف۔ کیازِ؟ توحیٖد چھُ عالمگیٖر۔ اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون۔ اللهم آمين يا رب العالمين۔ ساری تعریف تس رب ذوالجلال والاکرامس خٲطرٕ برحق، یسُنٛد نام پاک چھُ حضرت اللہ جل شانہ، یُس سون خالق تہٕ مالک تہٕ رازق چھُ، یُس نفع تہٕ نقصانُک مٲلِک چھُ، یُس آل اولاد ناز و نعمت، صحت و عافیت عطا چھُ کرن وول۔ سُے چھُ سانٮ۪ن شُکرن ہُنٛد مستحق، سُے چھُ سانٮ۪ن سجدن ہُنٛد مستحق۔ تس شوٗبہِ نہٕ کانٛہہ شریٖک ربوبیتس اندر، نہ شوٗبٮ۪س کانٛہہ شریٖک عبادتس اندر، اور نہ شوٗبٮ۪س کانٛہہ شریٖک شبیہ تہٕ مثیل اسماء حسنیٰ تہٕ صفات علیٰ ہن اندر۔ لیس کمثلہ شیء وہو السمیع البصیر۔ تٔمی رۄبن کٔر أسۍ پننہِ عبادت خٲطرٕ پٲدٕ۔ لہذا اے مسلمانو، پننِس رۄب سٕنٛز کٔرِو بندگی۔ باقین ہٕنٛز بندگی تہٕ عبادت منٛز نیٖرِو نٮ۪بر، تِکیازِ سُہ چھُ ظُلم، سُہ چھُ عدلس خلاف، سُہ چھُ پنُن پان نارِ جہنمس حقدار بناوُن۔ اللہ تعالیٰ دِیِن اَسہِ توحیٖدُک توفیٖق، شرکہٕ نِش دِیِن نجات۔ بے شمار درود و سلام بر ذات اقدس حضرت رسول اکرم، صلوات ربی و سلامہ علیہ، یِمو اَسہِ تامَتھ اللہ سبحانہ و تعالیٰ سُنٛد دیٖن واتنو اور سُہ دیٖن عملاونُک طریٖقہٕ، لکل جعلنا منکم شرعة و منہاجا۔ اَسہِ بنوو تۄہہِ منٛز پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ اکھ نظام، اکھ قانوٗن، اکھ آیٖن، اور سُہ عملاونہٕ خٲطرٕ تہِ سوٗز اَسہِ تۄہہِ رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا مسلمانو، توحیٖد کِتھ کٔنۍ چھُ مانُن تہٕ زانُن، یہِ تہِ چھُ ہیٚچھُن محمد رسول اللہ صلی اللہ علیہ وسلم چھُ۔ رۄب سٕنٛدِس دربارس منٛز کِتھ کٔنۍ چھُ قیام کرُن، کِتھ کٔنۍ چھُ رکوع کرُن، کِتھ کٔنۍ چھُ سجدٕ کرُن، امِچ تعلیٖم تہِ چھِ رٹٕنۍ از دربار رسالت مآب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وضو کِتھ کٔنۍ چھُ کرُن، یہِ تہِ چھُ تٔتھۍ ہیٚچھُن۔ بیت الخلا کِتھ کٔنۍ چھُ اَژُن، یہِ تہِ چھُ تٔتھۍ ہیٚچھُن۔ بیت الخلا پٮ۪ٹھ کِتھ کٔنۍ چھُ نیرُن، سُہ تہِ چھُ تٔتھۍ ہیٚچھُن۔ کمہِ ساتہٕ کیٛاہ چھُ پرُن، یہِ تہِ چھُ تٔتھۍ ہیٚچھُن۔ مسجد شریفس منٛز اَژنُک ادب، لباس لاگنُک ادب، کھٮ۪ن چٮ۪نُک ادب، مسجد اَژنُک ادب، رۄب سٕنٛدِس دربارس منٛز جُکنُک ادب، اور تمہِ برونٛہہ کھڑا گژھنُک ادب، صفس اندر نمازِ ہُنٛد اہتمام بذریعہ سلام، امیُک طریٖقہٕ، یہِ سورُے چھُ ہیٚچھُن از رسالت مآب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سانہِ کلمہ توحیٖدُک مطلب، لا الہ الا اللہ محمد رسول اللہ۔ گۄڈٕنِکِس جُزس منٛز چھُ رۄب سٕنٛدِ عبادتُک راز مُضمر۔ یہِ عبادت شوٗبہِ نہٕ تسٕنٛدِ بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛز۔ دوٚیمِس جُزس منٛز چھُ ییٚمہِ عبادتُک طریٖقہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، اسوہ حسنہ تہٕ سنت مطہرہ۔ گۄڈٕنِکِس منٛز چھِ عبادت، دوٚیمِس منٛز چھِ طریٖقہ عبادت۔ یُس گۄڈٕنِکِس منٛز کامیاب گوٚو، سُہ چھُ موحد۔ اور ییٚلہِ دوٚیمِس جُزس پاسدٲری کٔرٕن، سُہ بنیو مومن کامل الایمان۔ اور یُس گۄڈٕنِکِس جُزس منٛز، عبادت کِس جُزس منٛز، یُس انسان ٹھوکر کھیٚیہِ، ییٚمِس قدم ہِلہِ، ییٚمِس دب لگہِ، یُس شرکہٕ کِس دلدلس منٛز پھسہِ، یُس گۄڈٕنِکِس جُزس منٛز ڈلہِ، سُہ گوٚو شرکہٕ کِس دلدلس منٛز گرفتار۔ اور رب سُنٛد فرمان چھُ، "إنه من يشرك بالله فقد حرم الله عليه الجنة ومأواه النار وما للظالمين من أنصار۔" گۄڈٕنِکِس لا الہ الا اللہ کِس معنیَس منٛز قدم ڈلن وول، کھۄر ڈلن وول، دب لگن وول، سُہ گوٚو شرکہٕ کِس دلدلس منٛز گرفتار گژھُن۔ اور یُس شخص دوٚیمِس حصس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم کِس جُزس منٛز اطاعت منٛز درٛاو نٮ۪بر، سُہ گوٚو، ہاں، کٔرِو تکمیٖل تُہی، سُہ کتھ دلدلس منٛز گوٚو گرفتار؟ گۄڈٕنیُک گوٚو شرکہٕ کِس دلدلس منٛز گرفتار، اور یُس سنتہٕ کِس بابس منٛز ییٚمِس قدم ڈوٚل، سُہ کوٚت گژھِ گرفتار؟ ماشاء اللہ۔ اَمیُک مطلب چھُ درس ییٚتہِ چلان، تَمیُک اثر چھُ، جواب صحیح۔ یُس انسان محمد رسول اللہ صلی اللہ علیہ وسلم کِس اتھ دوٚیمِس حصس، کلمہٕ کِس دوٚیمِس عنصرس، کلمہٕ کِس دوٚیمِس رُکنس، کلمہٕ کِس دوٚیمِس جُزس منٛز ییٚمِس قدم ڈوٚل، سُہ گوٚو بدعت کِس دلدلس منٛز گرفتار۔ گۄڈٕنِکِس حصس منٛز ڈلن وول نارِ جہنم وٲجِب، جنت حرام۔ اور دوٚیمِس جُزس منٛز قدم ڈلن وول بدعت کِس دٲیرس منٛز گرفتار۔ كل بدعة ضلالة وكل ضلالة في النار۔ یہِ چھِ سٲنۍ دعوت۔ یِم چھِ سانہِ دعوتٕکۍ اصوٗل تہٕ محور۔ آز چھِ سانٮ۪ن مٔشیٖدن تہٕ جلسن منٛز یِوان لیکھنہٕ، "أطيعوا الله وأطيعوا الرسول۔" اَمہِ پتہٕ کیٛاہ چھُ لیکھان؟ ہاں؟ اہل حدیث کے دو اصول، أطيعوا الله وأطيعوا الرسول۔ یہِ چھِ دعوت۔ اتھ دعوتس منٛز چھُنہٕ ملاوٹُک امکانٕے۔ یِم ملاوٹ کرن وٲلۍ چھِ، تِم چھِ یِمو دۄشوے اصوٗلو نٮ۪بر۔ تِکیازِ گۄڈٕنیُک اصوٗل چھُ توحیٖدِ باری تعالیٰ تہٕ عبادتِ الٰہیُک تقاضہٕ کران خٲلص، بیٚیہِ سُنٛد نہٕ کٕہٕنۍ تہِ حصہٕ۔ دوٚیِم چھُ رسولِ رحمتس صلی اللہ علیہ وسلمس امامِ اعظمُک مرتبہٕ، امام الانبیاء، سید المرسلین، مقتدا تہٕ پیشواہُک مقام دِوان۔ تیٚلہِ ما پیٚیہِ اتباعس منٛز بیٚیہِ کانٛہہ شریٖک؟ گۄڈٕنِکِس منٛز گوٚژھ نہٕ توحیٖدس منٛز کانٛہہ شریٖک پیوٚن، دوٚیمِس منٛز گژھِ نہٕ اتباعس منٛز کانٛہہ شریٖک پیوٚن۔ اگر اسہِ اُمتٕکۍ امام اطاعتس منٛز شریٖک زٲنۍ، اگر اسہِ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛز نماز، ییٚمہِ متعلق فرمو، "وصلوا كما رأيتموني أصلي"، تُہۍ ہا پٔرۍزیو تِتھَے کٔنۍ نماز، یِتھ کٔنۍ محمد عربی صلی اللہ علیہ وسلم وٕچھون نماز پران۔ یہِ نماز تہِ چھَنہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ تکمیٖلٕچ، اتباعٕچ، نہجٕچ، رسم و رواجٕچ محتاج کتھ۔ نماز گژھِ آسٕنۍ خٲلص کٔمۍ سٕنٛدِ خٲطرٕ؟ فصل لربك وانحر۔ نماز پننِس ربس، اتھ منٛز کمپلیٖٹ اخلاص۔ اور یہِ نماز گژھِ آسٕنۍ وصلوا كما رأيتموني أصلي کہِ اصوٗل مطابق، رسول اللہ صلی اللہ علیہ وسلم اسوہ حسنہ کہِ مطابق۔ حج، وٕنکیٚس چھِ الحمدللہ سٲنۍ حٲج تہِ پرٛٮ۪تھ دۄہن چھِ فلایٹا نیران۔ اللہ تعالیٰ نیٖنکھ حفاظتہٕ سۭتۍ، حفاظتہٕ سۭتۍ دِیٖنکھ یہِ فریضہٕ انجام دِنُک توفیق، اور امن و امان سۭتۍ أنِکھ اللہ پننٮ۪ن گرن سالمین، غانمین، ماجورین، حج مبرور ہٮ۪تھ واپس۔ یہِ پزِ نا اَسہِ دعا کرُن؟ پزِ ہا دعا کرُن؟ بیٚیہِ پزِ رۄبس دعا کرُن، رۄبا اَسہِ تہِ بناو تِموٕے خۄش نصیٖبو منٛز، یِمن تٔمۍ سٕنٛدِ گرٕچ زیارت، ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلم مسجد ہٕنٛز زیارت نصیٖب گژھِ۔ رۄبا اَسہِ یہِ حاضرین ہٕنٛز جماعت، یِم آمیٖن کرن وٲلۍ، عرشہِ والہِ آغا، یِم تہِ بناوکھ اتھ انعامس حقدار۔ کہِ یہِ حج، اتھ حجس منٛز تہِ چھِ لڑایہِ گژھان۔ نماز کٔژ پرو، نیت کیٛاہ کرو، وغٲر وغٲر۔ اتھ حجس خٲطرٕ تہِ چھُ اسوہ، آئیڈیل، نمونہٕ، مقتدا، رول ماڈل، پیشوا اکوے، محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ پانہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم صحابن، "خذوا عني مناسككم لعلي لا ألقاكم بعد عامكم هذا۔" اے میانیو صحابو، مےٚ نِش رٔٹِو حجُک طریٖقہٕ، شاید آیندہ یِمہٕ نہٕ بہٕ، آیندہ گژھِ نہٕ مےٚ ملاقات تۄہہِ سۭتۍ نصیٖب، شاید کرٕ نہٕ بہٕ ملاقات۔ اَمی نۄقطہٕ منٛز کوٚڑ اُمتن علماءو، یۄس اوس حجۃ الوداع، اور رسول اللہ صلی اللہ علیہ وسلم کٔر پنٕنۍ اُمت الوداع۔ اللہ تعالیٰ کرنٲوِن اَسہِ تہِ حج بار بار۔ یہِ بُزرگ ہوٚت یَتھ توحیٖدُک، کۭژاہ تمنا چھِ آسان أمِس۔ رمضانس منٛز اوس ونان بیٚیہِ کر واتہٕ۔ اَکہِ دۄہ اوس دپان، دپانس، دِل حض چھُ ونان ٹکٹ ژٹہٕ ہا اَکہِ طرفے۔ مےٚ دوٚپُس، کیازِ؟ دوٚپُن، تورٕ یِمہٕ ہا نہٕ واپسٕے۔ وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ مِّنْهُمْ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ۔ حضرت ابراہیم علیہ السلامن دعا، رۄبا، فَاجْعَلْ أَفْئِدَةً مِّنَ النَّاسِ تَهْوِي إِلَيْهِمْ۔ رۄبا، لُکن ہٕنٛدٮ۪ن سیٖنن منٛز تھٲوزِ سُہ دِل، یُس دِل آسہِ روزان أتھۍ گرس کُن، أتھۍ گرس کُن متوجہ۔ امہِ گرُک لول، امہِ گرُک محبت، امہِ گرٕچ زیارت، امِچ تمنا، امِچ تڑپ آسہِ۔ عرشہِ والہِ آگہٕ، اتھ گرس کٔرزِ حفاظت، گرِکٮ۪ن محٲفظن کٔرزِ حفاظت، امہِ گرِکٮ۪ن زٲیریٖنن کٔرزِ محبت، اتھ گرس سۭتۍ محبت تھاون والٮ۪ن، تِمن کٔرزِ پنٕنۍ حفاظت۔ یہِ حج، یہِ چھُنہٕ پننہِ مرضی سۭتۍ کرُن، یہِ چھُنہٕ علاقٲیی رسمو سۭتۍ کرُن۔ اتہِ تہِ چھُنہٕ محمد عربی صلی اللہ علیہ وسلم نہِ اُمت منٛز کانٛہہ انسانا، کانٛہہ فقیہا، کانٛہہ محدثا، کانٛہہ ولیا، کوٗتاہ تہِ عظیٖم ٲسِن تسُنٛد مقام، رول ماڈل چھُنہٕ حجُک سُہ بناوُن کینٛہہ۔ نتہٕ فرماوِہن رسول اکرم صلی اللہ علیہ وسلم، "خذوا عني مناسككم"، اے لوٗکو، مےٚ نِش رٔٹۍزیو حجُک طریٖقہٕ۔ یُس انسان مسجد منٛز چھُ "إياك نعبد وإياك نستعين" پران، غٲرن برونٛٹھ کنہِ چھُ جُکان، تِمن برونٛٹھ کنہِ چھُ فریاد کران، تِہنٛدِس ناوس پٮ۪ٹھ نذر و نیاز کران، تٔمۍ چھُ لا الہ الا اللہ سمجھ، تٔمۍ چھُ نہ لا الہ الا اللہ سمجھمُت، نہ چھُن "إياك نعبد وإياك نستعين" سمجھمُت۔ اسہِ چھُ جماعتس منٛز اکھ ناظم اعلیٰ گُزریومُت، منشی عبدالعزیز۔ وٕچھمُت چھُو نا خواجہ احمد اللہ صٲب؟ منشی عبدالعزیز۔ 70زن منٛز اوس سُہ جمعیتس سیکرٹری جنرل، ناظم اعلیٰ۔ تٔمۍ چھُ 1.5 ؤریس اخبار مسلمس قسط وار مضموٗن لیوٚکھمُت، "إياك نعبد وإياك نستعين" کِس شرحس منٛز۔ اور انشاءاللہ کوٗشِش کرو سُہ کرون جمع، سُہ انہون قوم و ملتس برونٛہہ کنہِ۔ اسلافن ہٕنٛز میراث گژھِ برونٛٹھ یِنۍ۔ سٲنۍ اسلاف کیازِ ٲسۍ اتھ "إياك نعبد وإياك نستعينس" پٮ۪ٹھ ییٖژاہ محنت کران؟ تِکیازِ یہِ چھُ عین توحیٖد۔ امہِ بغٲر چھنہٕ رۄبس عبادت منظوٗرٕے۔ یِمن مسجدن منٛز چھُ آسان لیکھِتھ، "وأن المساجد لله فلا تدعوا مع الله أحدا"۔ کیٛاہ مطلب؟ خبر مسجدن منٛز ما یی بیٚیہِ تہِ کٲنٛسہِ آلو دِنہٕ؟ سفرن منٛز، کربن منٛز، تکلیفن منٛز، غمن منٛز ما یی بیٚیہِ کٲنٛسہِ ہٕنٛدِس ناوس تہِ فریاد کرنہٕ؟ رب فرماوان، "والذين تدعون من دونه ما يملكون من قطمير إن تدعوهم لا يسمعوا دعاءكم ولو سمعوا ما استجابوا لكم ويوم القيامة يكفرون بشرككم ولا ينبئك مثل خبير"۔ یِمن تُہۍ رۄب سٕنٛدِ بغٲر آلو چھِو دِوان، منٛگ منٛگ چھِو کران، تِم چھِنہٕ کھٔزرِ دٮ۪لس تہِ، کھٔزرِ آنچہِ ہٕنٛدِس تتھ سفید یُس چھِلکہٕ دٮ۪ل آسان، تتھ تہِ چھِنہٕ تِم مٲلِک۔ اکھ گوٚو کھٔزٕر، سُہ چھُ قۭمتی، سۄ ٲنٛٹ دپان سۄ چھِ لگان واریاہن بٮ۪مارٮ۪ن علاج۔ تتھ پتہٕ چھِ بظٲہِر انسٲنی نظرن منٛز سُہ سفید دٮ۪ل، سُہ چھُ واریاہ مطلب معموٗلی چیٖز، تتھ تہِ آسہِ فٲیدٕ۔ ربنا ما خلقت هذا باطلا، سٲنۍ ربن چھُنہٕ یتھ دُنیاہس منٛز کانٛہہ تہِ چیٖز بیکار پٲدٕ کوٚرمُت۔ کمال اتاترکس گٔیے یِہے غلطی۔ دَپان، آز یہِ سِوَلایزیشن آیہِ دُنیاہَس منٛز، بہٕ تھاوٕ ہا وٕنہِ تہِ سُے قرآن یُس وٕنہِ تہِ تیٖن تہٕ زیتوٗن نٮ۪بر درٛاو نہٕ۔ نہ؟ پتہٕ گوٚو تٔمِس سُہ مرض دٲخل۔ اللہ تعالیٰ ہن کوٚر سُہ تتھ مرضس منٛز مبتلا۔ ونن والیو ووٚن، أمۍ سٕنٛدِس اتھ دٲدِس اوس علاج تیٖنس منٛز۔ تۄہہِ آیا کتھ سمجھ؟ والتین والزیتون۔ تیٖن کیٛاہ گوٚو؟ انجیٖر۔ کیٛاہ حض چھِ وَنان کٲشِر پٲٹھۍ؟ انجیٖر۔ والزیتون، بیٚیہِ زیتوٗن۔ وٕنکیٚس چھُ مشہوٗر زیتوٗن تیٖل آسان۔ یہِ چھُ مٮ۪وٕ تہِ، یہِ چھُ غذا تہِ، یہِ چھُ تیٖل تہِ۔ قرآنس منٛز چھِ اکھ سوٗرٕ، سورہ زیتوٗن، والتین والزیتون۔ دپان وٕنہِ تہِ اتھ تیٖنس تہٕ زیتوٗنس سۭتۍ مزٕ، یہِ کتھ لگہِ آز یتھ صدی منٛز؟ یہِ چھِ ترقی ہٕنٛز صدی، لُکھ چھِ جہاز بناوان، لُکھ چھِ کیٛاہ تام بناوان۔ مگر رۄبن ہٲو تٔمِس امہِ چیٖزٕچ تہِ افادیت کہِ تیُتھ مرض ترٛوونس، یتھ مرضس منٛز اوس علاج تیٖنٕے۔ ربنا ما خلقت هذا والذين تدعون من، گوٚو دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ تہِ چیٖز بیکار۔ آ، یہِ چھِ پَتہ کہِ دُنیہِکٮ۪ن اِنسانَن اگر کُنہِ چیٖزُک فٲیدٕ پَتہ لٔج نہٕ، اہمیت لٔج نہٕ پَتہ، سۄ چھِ نالیج ہٕنٛز کٔمی، نہ کہِ اللہ تعالیٰ سٕنٛز تخلیٖقَس منٛز کانٛہہ فرق۔ والذين تدعون من دونه ما يملكون من قطمير۔ اللہ تعالیٰ ترٛٲوِتھ مسجد منٛز إياك نعبد وإياك نستعين پٔرِتھ، غٲرن ہٕنٛدٮ۪ن دربارن پٮ۪ٹھ منٛگ منٛگ کرن والیو، یِمن تُہۍ زارٕ پار چھِو کران، تِم نہ چھِو نہٕ تی یتھ حض قطمیرٕکۍ تہِ مٲلِک، کھٔزرِ آنچہِ ہٕنٛدِس دٮ۪لس تہِ چھِنہٕ مٲلِک۔ إن تدعوهم، اگرے تُہۍ یِمن آلو دِیِو، لا يسمعوا دعاءكم، تِم بوزنٕے۔ ولو سمعوا، بفرض محال اگر بوٗزُکھ تہِ، ما استجابوا لكم، تِم دِن نہٕ تۄہہِ جوابٕے، تِم کرن نہٕ قبوٗلٕے۔ ويوم، امہِ برخلاف الٹہٕ کیٛاہ بنے انسانو تۄہہِ خٲطرٕ حجت؟ ويوم القيامة يكفرون بشرككم، قیامت کہِ دۄہن یِن یِم کرن رۄب سٕنٛدِس دربارس منٛز تُہنٛدِس اتھ شرکس انکار۔ اکھ ونن، اسہِ تہِ اوس نہٕ ووٚنمُت، بیٚیہِ ونن، یہِ یِم کران ٲسۍ، یہِ اوس شرک۔ کتہِ ونکھ؟ رۄب فرمان، ولا ينبئك مثل خبير۔ رۄبس ہیوٗ پٔز خبر دِنہٕ وول چھا بیٚیہِ کانٛہہ؟ تِژھ رٕژ پۄختہٕ خبر، صحیح خبر دِنہٕ وول چھُنہٕ۔ یِم کرن، یِمن یِم آز منٛگ منٛگ چھِ کران، یِمن آلو دِوان، یِمن فریاد چھِ کران، یِمن مُشکِل کُشا چھِ زانان، تِم تہِ کرن قیامت کہِ دۄہ یِہنٛدِس کُفرس۔ اکھ ونکھ، یہِ چھُ شرک، اور بیٚیہِ دپنکھ، اسہِ اوس نہٕ امیُک ووٚنمُتُے۔ امہِ برخلاف، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ اے محمد عربی صلی اللہ علیہ وسلم، ییٚلہِ حض یِم مےٚ متعلق پرٛژھنَے، اللہ تعالیٰ فرمان، ییٚلہِ یِم مےٚ متعلق پرٛژھنَے، یِمن فرما، بہٕ چھُس نزدیٖک، ییٚلہِ آلو دِنہٕ وول آلو دی، بہٕ چھُس بوزان۔ بہٕ چھُس فریاد کرن وٲلِس فریاد بوزان۔ أُجِيبُ دَعْوَةَ الْمُضْطَرِّ۔ بہٕ حض چھُس پریشان حال سۭتۍ آلو بوزان۔ کٔرِوس فریاد، مٔنٛگِوس۔ رۄبَس چھُ پسنٛد بنٛدٕ گژھِ گِریہ زٲری کرٕنۍ۔ رۄبَس چھُ پسنٛد بنٛدٕ گژھِ عٲجزی کرٕنۍ۔ تِم گژھِ تٔمِس برٛونٛہہ کَنہِ پنُن دامنِ مُراد فریاد پھٲلاوٕنۍ۔ تِم گژھِ منٛگہٕ منٛگ کرٕنۍ۔ اللہ تعالیٰ چھِ تِم پسنٛد یِم تٔمِس آلو آسن دِوان۔ لا إله إلا الله، إياك نعبد وإياك نستعين۔ اتھ منٛز چھُ یِہوٚے توحیٖد۔ امہِ علاوٕ تہِ چھِ توحیٖدس قٕسم۔ تِم سٲری یِن اور ییٚتہِ ییٚتہِ انسان غٲرس کُن رُخ کرِ، سُہ یی نہٕ تٔمِس قبوٗل کرنہٕ کینٛہہ۔ اور محمد رسول اللہ، یُس کلمُک دوٚیِم جُز چھُ، یہِ چھُ اَسہِ اتباع عقیدہ ختم نبوت۔ یہِ چھُ واریاہ مسٲیِل اَسہِ ہیٚچھناوان اور یہِ عقیدٕ رٲسِکھ کران کہِ سون دیٖن گٔیو عرفاتس منٛز مکمل، یہِ روزِ قیامتس تام واجب الاطاعت۔ اتھ منٛز چھُنہٕ کانٛہہ حصہٕ چھُنہٕ قابل ترمیم، قابل تنسیخ، قابل تاویل، یا اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ حصہٕ یُس عربن خٲطرٕ چھُ، اسہِ خٲطرٕ چھُنہٕ۔ اتھ منٛز چھُنہٕ کانٛہہ حصہٕ یُس انسانن خٲطرٕ چھُ مگر جِنن خٲطرٕ چھُنہٕ۔ اتھ منٛز چھُنہٕ کانٛہہ حصہٕ یُس امیرن خٲطرٕ آسہِ تہٕ غریٖبن خٲطرٕ آسہِ تہٕ کینٛہہ۔ اتھ منٛز چھُنہٕ کٕہٕنۍ حصہٕ یُس سفید فامن خٲطرٕ آسہِ مگر سیاہ فامن خٲطرٕ آسہِ نہٕ۔ یہِ دیٖن چھُ عالمگیٖر، اَمِچ تعلیٖم چھِ عالمگیٖر۔ یِہوٚے وجہ چھُ، یِم توحیٖدس پٮ۪ٹھ چھِ، تِم امریکہس منٛز ٲسِن، کٔشیٖرِ ٲسِن، تِم جاپانس منٛز ٲسِن، چیٖنس منٛز ٲسِن، یِم اتباع رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ آسن، دُنیہکِس یتھ کوٗنس منٛز آسن، تِہُنٛد طرزِ عبادت، تِہُنٛد طرزِ عقیدٕ، تِہُنٛد طرزِ عمل، تِہُنٛد منہج، تِہٕنٛز دعوت آسہِ کُنی۔ مگر ییٚتہِ ییٚتہِ یا توحیٖدس منٛز کوتٲہی آسہِ، یا دُنیاہس منٛز ییٚتہِ ییٚتہِ اتباع رسولس منٛز کوتٲہی آسہِ، تتہِ تتہِ آسہِ انتشار، تتہِ تتہِ آسہِ بکھراو اور تتہِ تتہِ آسہِ اختلاف۔ کیازِ؟ توحیٖد چھُ عالمگیٖر، یہِ چھُ کُنُے بناوان۔ رسول اکرم صلی اللہ علیہ وسلم سنت چھِ عالمگیٖر، یہِ چھِ یکُت ہیٚچھناوان۔ امہِ برخلاف چھِ بدعت پرٛٮ۪تھ 300 کلومیٹر پتہٕ بدلان۔ یۄس سرینگر آسہِ بدعت، جیٚمہِ آسہِ نہٕ سۄ کینٛہہ۔ یۄس جیٚمہِ آسہِ، سۄ آسہِ دِلہِ۔ یۄس دِلہِ آسہِ، سۄ آسہِ لاہور۔ یۄس لاہور آسہِ، سۄ آسہِ کابُل۔ پننہِ پننہِ بدعت۔ ییٚلہِ بدعات آسن مُختٔلِف، مانن وٲلۍ تہِ گٔے نا پانے مُختٔلِف۔ مگر دیٖن چھُ رۄب سُنٛد، یہِ چھُ کُنُے۔ دیٖنس پٮ۪ٹھ پکن وٲلۍ آسن کُنی۔ وَإِنَّ هَٰذِهِ أُمَّتُكُمْ أُمَّةً وَاحِدَةً وَأَنَا رَبُّكُمْ فَاعْبُدُونِ۔ رۄب فرماوان، اتحادِ اُمت، وحدتِ اُمت چھِ بُنیاد۔ سۄ چھِ عبادت، توحیدِ باری تعالیٰ، سۄ چھِ رۄب سٕنٛز عبادت۔ وَأَنَّ هَٰذِهِ أُمَّتُكُمْ أُمَّةً وَاحِدَةً۔ بے شک یہِ تُہٕنٛز اُمت، یہِ چھِ اَکٲے اُمت۔ مگر کٕمن بُنیادن پٮ۪ٹھ؟ رب العالمین چھُ معبودِ برحق اور تُہۍ چھِو عبادت گزار بنٛد۔ ییٚمہِ ساتہٕ تٔمۍ سٕنٛدِس عبادتس خٲطرٕ یِم بنٛد صفس منٛز چھِ گژھان کھڑا، ییٚمہِ ساتہٕ تٔمۍ سٕنٛدِس عبادتس منٛز، نمازن منٛز چھِ گژھان یِم بنٛد مسجد منٛز کھڑا، کیٛاہ چھُ حُکُم؟ سووا صفوفکم، تراصوا، صف رلٲیِو، پھیٚکہِ سۭتۍ پھیوٚک، گۄڈس سۭتۍ گۄڈٕ، کھۄرس سۭتۍ کھۄر۔ یہِ چھا ونان کِنہٕ نہ؟ تُہۍ وٕچھِو محمد عربی صلی اللہ علیہ وسلم کۭژاہ عظیٖم کتھ ؤنۍ اتٮ۪تھ، لا تختلفوا، لا تختلفوا فتختلف قلوبكم۔ یا صف رلاونس منٛز، قدمس سۭتۍ قدم رلاونس منٛز کٔرۍزیو نہٕ اختلاف۔ یہِ چھَنہٕ حنفیت، یہِ چھَنہٕ شافعیت، یہِ چھَنہٕ مالکیت، یہِ چھُ فرمانِ مصطفیٰ صلی اللہ علیہ وسلم، یُس یِمو چیٖزو کھۄتہٕ بُلند بالا چھُ۔ اور یہِ چھُ تٔمِس پیغمبر سُنٛد فرمان، ییٚمہِ سۭتۍ عقیدہ ختم نبوتس پٮ۪ٹھ اَسہِ ایمان۔ ییٚمہِ ساتہٕ تِم یہِ کلام چھِ کران، تِم چھِ صادق المصدوق، ما ينطق عن الهوى إن هو إلا وحي يوحى۔ تِہُنٛد پرٛٮ۪تھ کانٛہہ کلام چھُ رۄب سٕنٛز وحی آسان۔ تِم چھِ فرماوان، لا تختلفوا، ییٚلہِ صفن منٛز کھڑا گژھنہٕ وِزِ اختلاف کٔرِو۔ کیٛازِ؟ اگرے تۄہہِ یہِ کوٚروٕ، فتختلف قلوبكم، تیٚلہِ گژھِ نہٕ تُہُنٛد دِل، یِم گژھِ نہٕ اختلافٕکۍ شکار۔ کاش یہِ ترٕنۍ اُمت مسلم کِس 1.5 ارب مسلمانس یہِ کتھ۔ أڑۍ چھِ عبادت کران رۄب سٕنٛز، مگر کینٛہہ چھِ کران غٲرس خٲطرٕ۔ أڑۍ چھِ کران اتباع ژورن چیٖزن منٛز رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز، مگر زٕ ترٛےٚ چھِ ژانان دٔچھِنۍ کھووُر تہِ۔ یہِ کیٛاہ چھُ آدھا تیٖر، آدھا کیٛاہ، آدھا تیٖتر، آدھا بٔنۍ؟ یہِ کتہِ چلہِ؟ یہِ چھُ دیٖن خالص۔ ألا لله الدين الخالص۔ یہِ چھُنہٕ خلط ملط قبوٗلٕے کران۔ یہِ چھُنہٕ دپان أڑۍ ہنا توحیٖد، أڑۍ ہنا شرک۔ یہِ چھُنہٕ طرزِ عبادت، یہِ چھُنہٕ یہِ تقاضے کران أڑۍ ہنا رسول اللہ صلی اللہ علیہ وسلمن اتباع اور أڑۍ ہنا غٲرن ہٕنٛز۔ یہِ چھُنہٕ قبوٗلٕے کران۔ یہِ چھُ دپان، یہِ حُکُم تہِ آسہِ، گژھِ آسُن صرف اللہ تعالیٰ سُنٛد، اور اتباع تہِ گژھِ آسُن صرف محمد رسول اللہ۔ یِہوٚے چھِ سٲنۍ دعوت۔ أتھۍ پٮ۪ٹھ چھُ اَسہِ باقین سۭتۍ اختلاف، اور تِمن چھِ أسۍ اتحادٕچ دعوت دِوان یِمن اصوٗلن پٮ۪ٹھ۔ دپنم نہ حض کٔرِو سٹیج شیئر، اِکوٹے حض بیٚہمو، اِکوٹے حض کرو یِتھ کٔنۍ۔ سٹیج شیئر کرنہٕ سۭتۍ لگیا دِلن واٹھ؟ لگیا دِلن واٹھ؟ دِلن لگہِ واٹھ رۄب سٕنٛدِ دیٖنہٕ سۭتۍ۔ دِلن لگہِ واٹھ رسول اللہ صلی اللہ علیہ وسلم اطاعت سۭتۍ۔ دِلن لگہِ واٹھ صحابن ہٕنٛدِ محبتہٕ سۭتۍ، یِم اَسہِ خٲطرٕ سلف چھِ۔ گوٚو اَمے موٗجوٗب چھُ منہج سلف۔ یہِ تہِ ووٚن قرآنن، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر حض یِم پٔتمٮ۪ن صدین منٛز یِنہٕ وٲلۍ تہِ تِتھے کٔنۍ ایمان اَنن، یِتھ کٔنۍ صحابہٕ ایمان، صحابہٕ، تِکیٛازِ صحابہٕ ایمانس کٔر تربیت رسول رحمت۔ تِمو کوٚر تتھ تزکیہ، تِمو کٔر تتھ صفٲیی۔ اگرے کُنہِ ساتہٕ اوس کینٛہہ، تتھ ٲسۍ کریکشن کران۔ اورٕ آو نفرا، دوٚپُن، "کیٛاہ حض چھُم؟" بہٕ حض پرٕ کلمہٕ۔ دوٚپُس، "کیٛاہ حض چھُے ناو؟" "مےٚ حض چھُ ناو عبدالشمس۔" "ژٕ گوٚکھ عبداللہ۔" اورٕ آو نفرا اکھ، "بہٕ حض انہٕ ایمان۔" "کیٛاہ حض چھُے ناو؟" "مےٚ حض چھُ ناو عبدالسخر۔" "ژےٚ گوٚوُے ناو عبدالرحمان۔" ناون تہِ اصلاح، عملہِ تہِ اصلاح، عقیدس تہِ اصلاح۔ خاندرس منٛز نیوکھ تشریف، بچی چھِ گٮ۪وان، "وفینا نبی یعلم ما فی غد۔" اسہِ اندر چھُ وٕنکیٚس سُہ نبی تشریف آور، ییٚمِس یہِ تہِ چھِ خبر پگاہ کیٛاہ گژھِ۔ نبی رحمت صلی اللہ علیہ وسلم حکمتس، خاندرچہِ نزاکتس، اتھ ہیٚژٕکھ نہٕ کٲم، بلکہِ فرمووُکھ، "دعی ھذا وقولی بالذی کنت تقولین۔" یہِ کلام ترٲیِو، یہِ کلام ترٲیِو، یہِ چھُ توحیدس منافی۔ تِکیٛازِ پگاہ کیٛاہ گژھِ، یہِ چھُ زانان حضرت اللہ۔ "وقولی بالذی کنت تقولین۔" تِم آسہٕ توٚتام بدرٕکۍ واقعات پران، پرانٮ۪ن جنگن ہٕنٛدۍ قصہٕ پران پننٮ۪ن شعرن منٛز۔ دپان، تی پٔرِو تُہۍ۔ یتھ شرکس، نعتن ہٕنٛدِس ناوس پٮ۪ٹھ غلوس منٛز، اتھ منٛز مہ گٔژھِو گرفتار کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلم ہیٚژ نہٕ یہِ حض مصلحتس کٲم کینٛہہ۔ ییٚتٮ۪تھ اصلاح پیٚیہِ توحیدٕچ کرٕنۍ، تتٮ۪تھ کٔرٕکھ اصلاح۔ یِمن نہٕ توحیدٕے اوس، تِمن ووٚنُکھ، "ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔" اور ییٚتٮ۪تھ سنتٕچ تعلیٖم ٲس درکار، تَتٮ۪تھ آیہِ سُنت ہیٚچھناونہٕ، تَتٮ۪تھ آیہِ تَمِچ تعلیٖم دِنہٕ۔ صحابو کوٚر یِہوٚے اصوٗل۔ آے صحابن نِش، پرٛژھن والیو ووٚن، اے صحابو، تُہٕنٛز کیٛاہ راے؟ دوٚپُکھ، نہ، راے تھٲیِو پننِسٕے مُلکس منٛز۔ ییٚتہِ ؤنِو رسولس کیٛاہ فرموو، ییٚتہِ ؤنِو اللہ تعالیٰ ہن کیٛاہ فرموو۔ حضرت عبداللہ بن عمرن ووٚن أکِس، اجعل آرائک بالیمن، سُہ اوس یمنُک سٲیِل۔ دوٚپنس، چٲنۍ راے کیٛاہ؟ یہِ تھاو یمنس منٛز۔ مدینس منٛز چلہِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ ٲس نہٕ قرآنس حدیثس یِوان مقابلہٕ کرنہٕ کینٛہہ۔ أکۍ صاحبن ووٚن، ہتھ حض ابو بکرن ووٚن نا، ہتھ حض عمر فاروقن ووٚن نا۔ فرمووُس حضرت عبداللہ بن عباس، مسند احمدس منٛز روایت، فرمٲیس، یہِ دیٖن چھا ووٚتھمُت رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ کِنہٕ سٲنِس باب صٲبس ابو بکرس پٮ۪ٹھ؟ اللہ اکبر۔ حضرت ابو بکرس کھۄتہٕ بوٚڑ آسہِ ہا کانٛہہ اُمتس منٛز؟ حضرت عمر فاروقس، حضرت عمر، عبداللہ بن مبارک فرمان، أهذا الدين أنزل على محمد أم على أبته؟ یہِ دیٖن چھا ووٚتھمُت رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ کِنہٕ میٲنِس باب صٲبس پٮ۪ٹھ؟ حالانکہ باب صٲبن کٔر نہٕ دیٖنس خلاف ورزی کینٛہہ، مگر کُنہِ ساتہٕ چھِ ہٮ۪کان قولس منٛز یُتھ یُتھ گٔژھِتھ۔ فرمٲیس حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، فرمان، يوشك أن تنزل عليكم حجارة من السماء، أقول لكم قال رسول الله صلى الله عليه وسلم وتقولون قال أبو بكر وعمر۔ مےٚ چھُ باسان آسمان پٮ۪ٹھ گژھِ نہٕ کنہِ روٗد، کنہِ عذاب نٲزِل گژھُن، کنٮ۪ن ہُنٛد عذاب گژھِ نہٕ نٲزِل گژھُن، آسمان پٮ۪ٹھ گژھِ نہٕ پتھراو گژھُن، عذابُک پتھراو۔ کیازِ؟ نہ حض تُہٕنٛزِ بدل، أقول لكم قال رسول الله وتقولون قال أبو بكر وعمر۔ بہٕ ہا چھُسو تۄہہِ رسول صلی اللہ علیہ وسلم دیٖن پیش کران، تُہۍ چھِو مقابلس منٛز انان ابو بکر عمر۔ ییٚتہِ تِم اولو العزم ہستی، اور تُہۍ أنِم دوٚیمہِ صدی، ترٛیٚیمہِ صدی، ژوٗرمہِ صدی ہٕنٛدۍ افراد، اور پتہٕ ؤنِم نہ حض حج کرو یِہنٛدِس۔ نہ حض، تِمو کوٚر عرفاتس منٛز یِتھ کٔنۍ، مزدلفس منٛز کوٚرُکھ یِتھ کٔنۍ، منہس منٛز کوٚرُکھ یِتھ کٔنۍ۔ اے انسان، یہِ چھُ چٲنِس عقیدے ختم نبوتس امتحان۔ چٲنِس دل و دماغس منٛز کیٛاہ مقام مرتبہ چھُ رسول اکرم صلی اللہ علیہ وسلمن اور تِہنٛدٮ۪ن احکاماتن کۭژاہ چھُکھ ژٕ اہمیت دِوان؟ یہِ چھُ سوال، یہِ چھُ سوالیہ نشان۔ حضرت امام دارالہجرہ فرمان، لن يصلح آخر هذه الأمة إلا بما صلح به أولها۔ ییٚمہِ اُمت کِس ٲخرس گژھِ نہٕ توٚتام اصلاح، یوٚتام نہٕ یہِ سُے نسخہٕ رٹہِ یُس ابو بکر عمر رضی اللہ تعالیٰ عنہ۔ اوٲیلن ییٚمہِ سۭتۍ اصلاح گوٚو، اواخرن تہِ گژھِ تَمی سۭتۍ اصلاح۔ یہِ کَتہِ چھُ مُمکِن؟ تِم کرن اکھ دیٖن فالو، أسۍ کرو کٔشیٖرِ بیٛاکھ دیٖن فالو، بخارا تہٕ تُرکِستانس منٛز یہِ بیٛاکھ دیٖن فالو۔ چھُنہ دیٖن اللہ؟ گۄڈٕ گژھِ اَسہِ اعتقاد ایمان آسُن۔ یہِ چھُ کٔمۍ سُنٛد دیٖن؟ اللہ تعالیٰ سُنٛد دیٖن۔ إن الدين عند الله الإسلام۔ گۄڈٕنیُک چیٖز یہِ پرٛزناوُن، یُس دیٖن أسۍ فالو چھِ کران، یہِ نہ چھُنہٕ اِنسانن ہُنٛد دیٖن کینٛہہ۔ یہِ چھُ کُہُنٛد دیٖن؟ اللہ تعالیٰ سُنٛد۔ إن الدين عند الله الإسلام۔ تَمہِ پتہٕ چھُ یہِ دوٚیِم نۄقطہٕ تھاوُن، ومن يبتغ غير الإسلام دينا فلن يقبل منه۔ یُس اسلامس، یُس اللہ تعالیٰ سُنٛد دیٖن چھُ، یتھ ترک کٔرِتھ بیٚیہِ کانٛہہ دیٖن پیش کرِ، بیٚیہِ کانٛہہ دیٖن عمل آوِ، بیٚیہِ کانٛہہ نظریہ کرِ پیش دیٖن کِس ناوس پٮ۪ٹھ، فلن يقبل منه، سُہ نہ سا یی نہٕ تٔمِس قبوٗل کرنہٕ کینٛہہ۔ کٔژ چیٖز گٔے؟ ترٛیٚیِم چیٖز چھُ یہِ کہِ یہِ اسلام چھُ اللہ تعالیٰ ہن اَسہِ خٲطرٕ بطور دیٖن پسنٛد کوٚرمُت۔ ورضيت لكم الإسلام دينا۔ یہِ کٔمۍ چھُ کوٚرمُت پسنٛد؟ أسۍ تہِ چھِنہ وَنان اَسہِ چھُ دیٖن پسنٛد، چھِنہ وَنان؟ رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا۔ اللہ تعالیٰ تھٲوِن أتھۍ پٮ۪ٹھ اَسہِ، اللہ تعالیٰ تھٲوِن أتھۍ پٮ۪ٹھ اَسہِ۔ أسۍ گژھو رٲضۍ آسٕنۍ اللہ تعالیٰ سٕنٛدِس رۄب آسنَس پٮ۪ٹھ۔ أسۍ گژھو رٲضۍ آسٕنۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس رسول آسنَس پٮ۪ٹھ۔ أسۍ گژھو رٲضۍ آسٕنۍ دیٖنِ اسلامَس پٮ۪ٹھ۔ اللہ تعالیٰ تھٲوِن اَسہِ قلباً تہٕ قالباً، دِل و جان سۭتۍ أتھۍ پٮ۪ٹھ۔ مگر یہِ زیوِ سۭتۍ وَننُے یوت چھا کٲفی؟ أسۍ وَنو، أسۍ حض چھِ اسلامَس رٲضۍ۔ یہِ اسلام تہِ گوٚژھا اَسہِ رٲضۍ گژھُن کِنہٕ نہٕ؟ یہِ چھُ سُہ محبت یُس وَن سایڈٕڈ چلہِ نہٕ کینٛہہ۔ یہِ چلہِ نہٕ کینٛہہ۔ أکۍ نوجوانن وَنیٛاو اَکہِ دۄہن مےٚ، دوٚپُن، أڑ کٲم حض گٔژھ، أڑ دِتَم ژٕ کٔرِتھ۔ مےٚ دوٚپ، کیٛاہ گٔے أڑ کٲم؟ دوٚپُن، ہۄ چھَنہٕ حض فلٲنۍ خٲتوٗن، مےٚ چھُ پسنٛد، بہٕ کرٕ ہا أمِس سۭتۍ خانٛدر۔ وۄنۍ دیونوتن، وۄنۍ کٔرۍتو أمۍ سُنٛد خانٛدر کیٛاہ؟ مےٚ سۭتۍ۔ اَسہِ دوٚپ، یہِ چھِ أڑٕے کٲم، یہِ چھِ أڑٕے کٲم۔ ژٕ چھُکھ وَنان، مےٚ چھُ یہِ پسنٛد، أمِس تہِ گوٚژھ سُہ پسنٛد آسُن۔ نکاح گژھِ نا تیٚلی؟ نکاح تہِ، اَتھ منٛز چھےٚ رضامندی شرط۔ دیٖنِ اسلام، أسۍ چھِ وَنان، اَسہِ چھُ اسلام پسنٛد۔ یہِ اسلام تہِ گوٚژھ اَسہِ اپناوُن کِنہٕ نہٕ؟ یہِ کر اپناوِ اَسہِ؟ یہِ کر اپناوِ اَسہِ؟ ییٚلہِ أسۍ تی رٹو، یہِ رۄبن اَسہِ دیُت، ییٚلہِ أسۍ تی عملاوو، یہِ اَسہِ رسول اکرم صلی اللہ علیہ وسلم دیُت۔ اگر أسۍ اتھ منٛز پنٕنۍ ایڈِشن ونو، پتہٕ دپوس یہِ چھُ اسلام۔ اگر أسۍ پنٕنۍ طریٖقہٕ انو، پتہٕ دپوس یہِ چھُ اسلام۔ اگر أسۍ انو رشتہٕ دارن ہٕنٛدۍ، ہوورٮ۪ن ہٕنٛدۍ، ہمساین ہٕنٛدۍ، رشتہٕ دارن ہٕنٛدۍ، پننہِ مُلکُک، پننہِ وطنُک، پننہِ قومُک، پننٮ۪ن بُزرگن ہُنٛد انو، دپوس یہِ حض چھُ دیٖن۔ یہِ چلیا؟ یہِ چلیا؟ کیازِ یہِ دیٖن یُس، یہِ چھُ عقیٖدٕ، یہِ چھُ ایٖمان، یہِ چھُ عمل، یہِ چھُ ووتمُت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اتھ آو اللہ تعالیٰ سٕنٛدِ ہٮ۪تھ حضرت جبریٖل علیہ السلام۔ جبریٖلن واتنوو رسول اکرم صلی اللہ علیہ وسلم ذاتس پٮ۪ٹھ۔ رسول اکرم صلی اللہ علیہ وسلمو ترٛٲو اُمتس منٛز قرآنِ کریٖم، بیٚیہِ ترٛووُن پنُن فرمان۔ اتھ گژھن یِم سندٕ رلہِ۔ یہِ گژھِ اتی پٮ۪ٹھ یُن رٹنہٕ۔ یہِ چھُنہٕ یہِ قرآنس منٛز آسہِ کینٛہہ تام، أسۍ زانو قرآن بیٚیہِ کتھ تامتھ۔ رسول اکرم صلی اللہ علیہ وسلم فرمانس منٛز آسہِ کینٛہہ تامتھ، مگر أسۍ کرو بدلٕے کینٛژھا۔ تُہۍ وٕچھِو سٲنۍ حالت ما چھِ وٕنکیٚس گٔمٕژ تہِ افریقی قومس۔ ڈاکٹر ظہور صٲب، مدینہ یونیورسٹی ہُنٛد اکھ وفد گوٚو افریقہس منٛز، یِم دعوت تبلیغ خٲطرٕ، تربیتی پروگرامو خٲطرٕ۔ ییٚلہِ تِم وٲتۍ، اتہِ ووٚنُکھ، ہے، یتھ چھِ بستی منٛز، ییٚتہِ چھُنہٕ ژورو رٮ۪تو پٮ۪ٹھ روٗدٕے پیوٚمُت۔ کیٛاہ ووٚنُکھ؟ ییٚتہِ چھُ آسان یِم، ییٚلہِ یِمن روٗد چھُنہٕ پٮ۪وان، یِم چھِ اکھ تہوار اکھ مناوان۔ یِم چھِ جشن اکھ مناوان، یِم چھِ مرد زنہِ جمع گژھان، یِم چھِ اتہِ رقص کران، یِم چھِ نژان، پتہٕ چھُ روٗد پٮ۪وان۔ یِمو دوٚپ، أسۍ تہِ وٕچھو یہِ کیٛاہ طریٖقہٕ چھُ۔ ییٚلہِ یِم اوٚتتھ وٲتۍ، اتٮ۪تھ چھُ پٮ۪ٹھٕ کنس تھٲوِتھ بوٚڑ بۄکسا ہیوٗ، سُہ چھُ ہیرٕ لٹکٲوِتھ جارٕ سۭتۍ۔ اتھ منٛز چھُ گول ؤلِتھ اکھ کِتاب اکھ، مگر اتھ کِتابہِ چھِ درجن واد، یہِ حض یِم کپر، کور کٔرِتھ درجن واد چھُ گول بٔنِتھ فُٹ بال۔ یہِ چھُ اتٮ۪تھ، یِم چھِ یہِ، اتہِ چھُ نفرا اکھ بُزرگ اکھ بِہِتھ اتھ حض کُرسی پٮ۪ٹھ۔ یِم باقٕے چھِ یِوان، یِم چھِ أڑۍ سجدٕ کران، یِم چھِ أڑۍ اتھ أنٛدۍ أنٛدۍ نژان، طواف کران، أڑۍ چھِ رقص کران، أڑۍ چھِ بدل بدل چیٖز کران، أڑۍ چھِ پونٛسہٕ پیش کران۔ یِمو دوٚپُکھ، ہے، تُہۍ کیٛاہ کران؟ دوٚپُکھ، اَسہِ چھُنہٕ ژورو رٮ۪تو پٮ۪ٹھ روٗدٕے پیوٚمُت۔ أسۍ ہسا چھِ گژھان ییٚتٮ۪تھ جمع، یہِ چھُ بُزرگ تہِ آسان ییٚتٮ۪تھٕے، أسۍ چھِ یَتھ أنٛدۍ أنٛدۍ نژان، أسۍ چھِ ییٚتٮ۪تھ کینٛہہ نیاز کھالان، اَسہِ چھُ روٗد پٮ۪وان۔ دوٚپُن، اَتھ منٛز کیٛاہ؟ مدینہ یونیورسٹی ہٕنٛدیو اُستادو ووٚن، اَتھ منٛز کیٛاہ؟ دوٚپُس، یہِ چھَنہٕ اَسہِ پَتہ، یہِ چھِ سانیو آبا اجدادو ترٛوومُت اَسہِ خٲطرٕ توٚبرُک۔ کیٛاہ؟ تِمو چھُ ترٛوومُت اَسہِ خٲطرٕ، اَسہِ چھُ روٚٹمُت یِتھَے کٔنۍ۔ أسۍ چھِ نسلن در نسل، نسل در نسل یِہوٚے کران تہٕ رۄب چھُ اَسہِ رٲضۍ گژھان، سُہ چھُ روٗد کران نٲزِل۔ دوٚپنَس، ہے، یہِ چھُ ساینسُک دور، یہِ چھُ تحقیٖقن ہُنٛد دور۔ کم سے کم ہیٚچھو دٮ۪ماغس تہِ کٲم، أسۍ وٕچھو اَتھ منٛز کیٛاہ چھُ۔ اَمہِ برونٛٹھ ٲس یِمو یِمن اِسلامٕچ، قرآنٕچ دعوت پیش کٔرمٕژ۔ اور یِم چھِ دَپان، اچھا، ییٚلہِ وۄنۍ چھِو تُہۍ وَنان، بین الاقوامی کُس تام ڈیلیگیشن اکھ آمُت سٲنِس علاقس منٛز، أسۍ کرو تُہنٛدِ اَمہِ ضیافتُک حق ادا، أسۍ کھولہون یہِ، أسۍ وٕچھو اَتھ منٛز کیٛاہ۔ ییٚلہِ یِمو یہِ کھوٗل، وارس پٮ۪ٹھ وار، وارس پٮ۪ٹھ وار، یہِ چھُ درجن وار۔ أنٛدرٕ چھِ نیران اکھ بوٗسیٖدٕ کِتاب۔ ییٚمہِ ساتہٕ یہِ بوٗسیٖدٕ کِتاب، یِم چھِ اَمیُک ورقہٕ پلٹاوان، سیقول السفہاء، سیقول السفہاء من الناس، تلک الرسل فضلنا۔ کاغذ دۄدریمٕتۍ، آیتن ہٕنٛدۍ اثرات موٗجوٗد۔ یِم عرب ؤتھۍ، یِمو کوٚر اَتھ بوس۔ یِم چھِ أمِس وَنان، اَمی کِتابہِ ہِنٛز چھِنہ أسۍ تۄہہِ دعوت دِوان؟ یِہوٚے کِتاب ہٮ۪تھ چھِنہ أسۍ آمٕتۍ؟ گوٚو تُہٕنٛدۍ آبا اجداد ٲسۍ اَمہِ کِتابہِ ہٕنٛدۍ پیروکار۔ تِم چھِ ٲسمٕتۍ أتھۍ دیٖن۔ تۄہہِ کیٛازِ گوٚوٕ مٔشِتھ؟ تۄہہِ کیٛازِ گوٚو آبا اجداد؟ تِم، یِہوٚے کِتاب چھا تُہٕنٛز؟ آے قرآنِ کریٖم آو منٛگناونہٕ، پتہٕ آے سفرا لاونہٕ۔ تِمن توٚر نہٕ فِکرِ کینٛہہ، مگر تِمو وٕچھ تِم حروف ہِوی۔ رسم الخط وٕچھ تِمو ہِوُے۔ ییٚلہِ تِمو وٕچھ، دوٚپُکھ، ہے، تُہٕنٛدۍ آبا اجداد 300 ؤری برونٛٹھ، 400 ؤری برونٛٹھ، تِم چھِ ٲسمٕتۍ پران یتھ کِتابہِ، تِم چھِ ٲسمٕتۍ یتھ احترام کران، تِم چھِ ٲسمٕتۍ اتھ پٮ۪ٹھ ایمان، تُہۍ کیٛازِ امہِ نِش دوٗر؟ ییٚمہِ ساتہٕ تِمو یہِ حقیٖقت وٕچھ، یہِ بوٗز، یِم گٔے سٲری دایرَے اسلامس منٛز دٲخل۔ یِمو پوٚر ساروٕے کلمہٕ، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ۔ کم کم حیرت ناک واقعہ۔ أسۍ چھِ بے خبر۔ غٲر آسن بے خبر، سہلٕے اوس۔ مسلمانن منٛز چھِ کۭتیاہ بے خبر۔ یِمن چھنہٕ پَیی یتھ قرآنس منٛز کیٛاہ چھُ۔ یِمن چھنہٕ پَیی رسول رحمتو صلی اللہ علیہ وسلم یۄس دعوت دِژ اَسہِ، سۄ کیٛاہ دعوت چھِ، سۄ کۄس دعوت چھِ؟ الجزیرہ چینل اکھ چھُ بڑٕ مشہوٗر، اقوام متحدُک اکھ مصری حقوق انسانی علم بردار اوس کران ڈسکس، اور تٔمِس اوس لیبیہُک اکھ عٲلِم دِوان جواب۔ واتان واتان ووت یہِ مصرُک یُس کمیونسٹ ٹائپُک اوس، حقوق انسان پٮ۪ٹھ کتھ کران، یہِ چھُ أمِس ونان، چون رۄب چھُے قرآنس منٛز سورہ رمزس منٛز ونان، سورہ، اعجاز صٲب، سورۃ الرمز۔ مصری ووٚتھ، گۄڈٕ پوٚر أمۍ قرآنٕچ آیت، مگر پٔرٕن غلط۔ لیبی چھُ أمِس ونان، دپان چھُس، ما هو بكلام رب العالمين۔ یہِ نہ چھُنہٕ اللہ تعالیٰ سُنٛد کلام۔ ییٚلہِ غلط یہِ پَرو، سُہ آسہِ اللہ تعالیٰ سُنٛد کلام۔ دوٚپنَس، یہِ چھُنہٕ اللہ تعالیٰ سُنٛد کلام۔ دوٚپنَس، یہِ چھُکھ اللہ تعالیٰ سُنٛد کلامَس؟ یہِ ہا چھُ قرآنَس منٛز۔ دوٚپنَس، کَتہِ چھُ؟ دوٚپنَس، سورہ رمزَس منٛز۔ دوٚپنَس، قرآنَس منٛز چھُنہٕ کُنے جایہِ سورہ رمز۔ ہُہ گوٚو پریشان۔ دوٚپُس، ژٕ چھُکھ مےٚ چیلنج کران؟ بہٕ چھُس یہِ حظ انٹلیکچُوَل، بہٕ چھُس پوٚرمُت، مےٚ چھُ قرآنَس پٮ۪ٹھ نظر، مےٚ چھُ حدیٖثَس پٮ۪ٹھ نظر، ژٕ چھُکھ مےٚ چیلنج کران؟ دوٚپنَس، اَن تہٕ قرآن۔ قرآن آو اَننہٕ برونٛٹھ کُن۔ دوٚپنَس، تَلہٕ سا وٕچھ۔ دوٚپُن، یہِ چھا سورہ رمز؟ دوٚپنَس، وارٕ وٕچھ۔ ییٚلہِ أمۍ وٕچھ، اَتہِ درٛاو سورہ زمر۔ زمرس کیٛاہ اوس یہِ پران؟ رمز۔ گوٚو خجل، پوٗرٕ دُنیاہن وٕچھ أمۍ سٕنٛز یہِ خجالت۔ اَسہِ مُسلمانن ما یِہوٚے گوٚمُت؟ اَسہِ چھَنہٕ پَیی سٲنِس قرآنس منٛز کیٛاہ، أسۍ چھِ دُنیاہس سۭتۍ بحث کران۔ اَسہِ چھَنہٕ پَتہٕے سٲنۍ دٔلیٖل کیٛاہ چھِ، مگر دُنیاہس سۭتۍ چھِ بحث کران۔ أسۍ چھِ حدیٖثن پٮ۪ٹھ لُکن سۭتۍ کَتھ کران، مگر اَسہِ گژھِ ہا پانس حدیٖث پتہ آسُن۔ الحمدللہ، شُکر چھُ اللہ تعالیٰ ہن چھِ اَسہِ جمعیت اہل حدیث آرگنائزیشن عطا کٔرمٕژ۔ اَسہِ چھِ اللہ تعالیٰ ہن یِمن علماہن ہُنٛد بہار ہوومُت۔ اللہ تعالیٰ چھُ یِمن اساتذن ہُنٛد بہار ہوومُت۔ یِم اَسہِ سنڈے کلاسز چلاوان، یِم اَسہِ الکلیہ سلفیہ چھِ چلاوان، یِم اَسہِ علمی ورکشاپس چھِ کران، قومُک دل تہٕ دٮ۪ماغ چھِ یَلہٕ تھاونٕچ کوٗشِش کران، منور چھِ قرآنی آیاتو سۭتۍ، نبوی فرمانو سۭتۍ منور کران۔ اور شُکر چھُ، سٲنِس قومس منٛز چھِ واریاہ جوان تِم، یِم قال اللہ چھِ زانان، واریاہ جوان چھِ قال رسول اللہ صلی اللہ علیہ وسلم جوان۔ اور بہٕ وَنہٕ تۄہہِ اَکھ کَتھ، واریاہ چھِ تِم یَتھ قوم و ملتس منٛز، یِم عمرِ دِس 60، 70، 80، مگر یَتھ طریٖقس پٮ۪ٹھ، انا وجدنا آباءنا علی امۃ و انا علی آثارہم مقتدون۔ اَسہِ وٕچھے مول موج یِتھَے کٔنۍ کران، أسۍ چھِ تِہنٛزی نقشِ قدمس پٮ۪ٹھ پکان، مگر اولادن ہوومُت رۄبن بہار۔ گرِ چھِ مٲلِس تہٕ نیٚچوِس، گرِ چھِ مٲلِس تہٕ نیٚچوِس۔ نیٚچوِس چھُ یژھان توحیٖد مُطابق، سنتہٕ مُطابق پنٕنۍ عمل کرٕنۍ۔ أمِس چھُ مولوی بنان گۄڈٕنِچ رُکاوٹ، أمِس چھِ موج بنان گۄڈٕنِچ رُکاوٹ۔ أڑۍ چھِ ونان، ہے، اوٚنُتھ آز ژےٚ نوٚو دیٖن۔ أمِس باب صٲبس ونہو، تَلہٕ سا ژٕ وَن پرٛونُے دیٖن کیٛاہ اوس؟ ژےٚ کر پَریتھ پرٛون دیٖن؟ دیٖن چھُ سورُے پرٛونُے۔ علیکم بالعتیق۔ عبداللہ بن مسعود اوس ونان، پرٛونُے دیٖن رٔٹۍزیو۔ کیٛازِ؟ تِمو ترٛوو نہٕ یِنہٕ والٮ۪ن خٲطرٕ کِہیٖنۍ۔ تُہۍ، بدقسمتی چھِ، بدقسمتی چھِ واللہ۔ یہِ چھُ تاریٖخُک المیہ۔ یِم پرٛون چھِ ونان، تِمن چھِ ونان، تۄہہِ ووٚنوٕ نوٚوُے۔ یِم اصلاح چھِ کران، تِمن چھِ ونان، تۄہہِ کوٚروٕ فساد۔ یِم امن چھِ ونان، تِمن چھِ ونان، تُہۍ حظ چھِو دہشت گرد۔ یِم خٲرٕچ کتھ چھِ کران، تِمن چھِ ونان، تُہۍ حظ چھِو شر پھٲلاوان۔ یِم صلحٕچ کتھ چھِ کران، تِمن چھِ ونان، تُہۍ حظ چھِو اختلاف تُلان۔ یہِ چھِ دُنیاہٕچ ریٖت روٗزمٕژ۔ فرعونن تہِ ووٚن نا یی۔ موسیٰ علیہ السلامس کیٛاہ ووٚنُن؟ ژٕ آکھا یتھ زٔمیٖنس پٮ۪ٹھ فساد تُلنہِ؟ ییٚلہِ زن موسیٰ کیٛاہ اوس ونان؟ أکِس رۄبس کٔرِو عبادت۔ اوس نا ونان؟ سُہ اوس ونان، رۄبس کٔرِو عبادت۔ مگر رسول اللہ صلی اللہ علیہ وسلم زمانس منٛز درٛاے منافقین، تِمو تھوٚو اصلاحس ناو فساد اور فسادس تھوٚوُکھ ناو اصلاح۔ مفسدینن ووٚنُکھ مصلحین، مصلحینن ووٚنُکھ مفسدین۔ یہ دنیا کی ریت رہی ہے۔ اما دھوکھن منٛز مہ پیٚیِو تُہۍ۔ تُہۍ وٕچھِو بُنیاد کیٛاہ چھُ سانہِ، تُہۍ وٕچھِو اصل کیٛاہ چھُ سون۔ سٲنۍ اصل چھِ لا الہ الا اللہ، سٲنۍ اصل چھِ محمد رسول اللہ۔ سون ایمان چھُ یتھ دعوتس پٮ۪ٹھ کوٚر لگ بگ بزرگن منٛز ابو بکر صدیق رضی اللہ، خواتینن منٛز حضرت خدیجۃ الکبریٰ رضی اللہ، جوانن منٛز حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ، غلامن منٛز حضرت زید ابن خارجہ رضی اللہ تعالیٰ عنہ۔ اور پتہٕ بنے سابقون الاولین، پتہٕ بنے ژتجی صحابہ صٲب، یِم اولین ٲسۍ۔ تِمن منٛز سپدیو پتہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِ ورود سۭتۍ، دخول اسلام سۭتۍ گٔے تقویت۔ اور تمہِ پتہٕ بنیو اکھ طبقہٕ، یِمن مہاجرین پیوٚو ناو۔ پتہٕ پیوٚو اکھ طبقہٕ، یِمن انصار پیوٚو ناو۔ پتہٕ ٲسۍ تِم، یِم نہ مہاجرین ٲسۍ، نہ انصار ٲسۍ، مگر یِمن صحابن پتہٕ پتہٕ پٔکۍ۔ پتہٕ پتہٕ پٔکۍ، تربیت رٔٹٕکھ۔ رۄبن کٔر تِہنٛز تعریف قرآنس منٛز، والسابقون الاولون من المہاجرین والانصار والذین اتبعوہم بإحسان رضی اللہ عنہم ورضوا عنہ وأعد لهم جنات تجری تحتها الأنهار، ذلك الفوز العظیم۔ فرمووُکھ تِم سبقت کرن وٲلۍ، خواہ انصار مہاجرینو منٛز ٲسِن، انصارو منٛز ٲسِن، یا رٕژ رٕژان تِہنٛز پیروی کرن وٲلۍ ٲسِن، رۄب گوٚو سارنٕے رٲضۍ، تِم تہِ گٔے رۄبس رٲضۍ۔ رۄب گوٚو تِمن رٲضۍ، تِم تہِ گٔے رۄبس رٲضۍ۔ یہِ تِم تہِ گٔے رۄبس رٲضۍ، اَمیُک مطلب کیٛاہ؟ رۄب گژھِ رٲضۍ یِہنٛدِس اصل عقیٖدس پٮ۪ٹھ۔ رۄب گژھِ رٲضۍ یِہنٛزن صحیح نٮ۪مازن پٮ۪ٹھ۔ رۄب گژھِ رٲضۍ یِہنٛزن صحیح روزن، زکاتس تہٕ حجس پٮ۪ٹھ۔ اما تِم کتھ پٮ۪ٹھ گٔے رٲضۍ؟ تِم کتھ پٮ۪ٹھ گٔے رٲضۍ؟ زانٛہہ چھُوا سوٗنٛچمُت؟ زانٛہہ چھُوا سنیمٕتۍ؟ ہاں؟ خیبر۔ لأعطين الراية غدا رجلا يحب الله ورسوله ويحبه الله ورسوله۔ فرمان مقدس از زبان درفشان حضرت رسول اکرم صلی اللہ علیہ وسلم، پگاہ کر یہِ علم بہٕ تس خوش نصیبس عطا، یُس اللہ تعالیٰ سۭتۍ چھُ محبت کران، رسولس سۭتۍ چھُ محبت کران، ییٚمِس سۭتۍ اللہ تعالیٰ محبت کران، ییٚمِس سۭتۍ رسول صلی اللہ علیہ وسلم محبت کران، اللہ تعالیٰ دی تٔمۍ سٕنٛدِ اتھن پٮ۪ٹھ کامیٲبی۔ سٲری بیٖٹھۍ راتس، سٲری بیٖٹھۍ راتس یتھ خٲہِشہِ، یتھ تمنا تہٕ طلبہِ اندر، اے کاش، یہِ سعادت میلہِ۔ حضرت عمر فاروق رضی اللہ تعالیٰ، عظیم صحابی، عظیم صحابی۔ فرمان، واللہ ما تمنيت الإمارة قط إلا يومئذ۔ قسم چھُم رۄب سُنٛد، زندگی منٛز گوم نہٕ زِٹھیُرُک زانٛہہ تہِ شوق، مگر امہِ رٲژ۔ یہِ نہٕ امہِ موٗجوٗب بہٕ بنہٕ ہا زیُٹھ، یہِ امہِ موٗجوٗب کہِ یتھ منٛز چھِ سۄ بشارت تہِ، مےٚ چھُ رۄب ٹوٹھ، مےٚ چھُ رسول ٹوٹھ، مگر اتہِ چھِ یہِ خوشخبری، اللہ تعالیٰ تہِ چھُ تٔمِس سۭتۍ محبت کران، رسول صلی اللہ علیہ وسلم تہِ چھُ محبت کران۔ یہِ قدر و منزلت حٲصِل کرنہٕ خٲطرٕ مےٚ گوٚژھ میلُن یہِ جنڈٕ، مےٚ گوٚژھ میلُن یہِ زِٹھیُر۔ مگر ییٚمہِ ساتہٕ صبح ٹایم ووت، رسول اکرم صلی اللہ علیہ وسلم فرموو، أين علي؟ علی کتہِ چھُ؟ رضی اللہ عنہ۔ اسہِ چھُ عمرس سۭتۍ تہِ محبت، اسہِ چھُ علیس سۭتۍ تہِ محبت، مگر اسہِ نِش چھُنہٕ افراط تہٕ تفریط۔ اسہِ نِش چھُ گۄڈٕنِکِس نمبرس ابو بکر رضی اللہ عنہ، پتہٕ عمر فاروق رضی اللہ عنہ، پتہٕ عثمان غنی رضی اللہ عنہ، پتہٕ علی مرتضیٰ رضی اللہ عنہ۔ اللہ۔ تۄہہِ چھا پتہ یِم صحابہٕ کِتھۍ ٲسۍ؟ حضرت عمر فاروقس ووٚن اَکہِ دۄہ أکۍ، دوٚپنَس، "اے عمر، چانہِ کھۄتہٕ رُت اِنسانا وُچھ نہٕ مےٚ کانٛہہ۔" یہِ کُس زمانہٕ اوس؟ ابو بکر تہِ چھا کمٕے کال درٛامُت۔ مگر عمر فاروقس ووٚن أکۍ شخصن، دوٚپنَس، "اے عمر، چانہِ کھۄتہٕ رُت اِنسان وُچھ نہٕ مےٚ کانٛہہ۔" یِم ٲسۍ سانہِ تہٕ تُہٕنٛدۍ پٲٹھۍ لُکن ہٕنٛز تعریٖفن خۄش گژھان۔ یۄس مےٚ ووٚن، دوٚپنَس، "هل رأيت أبا بكر؟" عمر فاروق۔ عقیٖدٕ کِتھ کٔنۍ ٲسۍ یِم ذہن نشیٖن کران؟ اور کُنہِ خوشی غمی ہٕنٛدِس موقعس پٮ۪ٹھ اوسا یِمن عقیٖدٕ مَشان؟ یِمن ٲسا دعوت مَشان؟ یہِ حضرت عمر فاروق چھُ تَمہِ ساتہٕ، ییٚلہِ أمِس کۭتیٛاہ زخم چھِ لگان، تَمہِ ساتہٕ تہِ چھُنہ وَنان أکِس صاحبَس، "یَزار تھاو گۄڈٕ ہیوٚر۔" یہِ مَشرووُکھ تَمہِ ساتہٕ۔ اَسہِ کیٛازِ گٔے یہِ دعوت مٔشِتھ؟ اَسہِ کیٛازِ گٔے یہِ دعوت مٔشِتھ؟ اَسہِ کیٛازِ روٗدۍ یِم سلف یاد؟ عمر، مےٚ نہ حض وُچھ نہٕ چانہِ کھۄتہٕ اَصٕل کانٛہہ تہِ اِنسان۔ حضرت عمر چھُس وَنان، "هل رأيت أبا بكر؟" ژےٚ چھُتھا ابو بکر رضی اللہ عنہ وُچھمُت؟ دوٚپنَس، "نہ یار، اے عمر، مےٚ چھُنہٕ تِہُنٛد دیٖدار گوٚمُت کِہیٖنۍ۔" دوٚپنَس، "اگر ژٕ وَنکھ مےٚ چھُ تِہُنٛد دیٖدار گوٚمُت، بہٕ لگاوَے کوڑٕ۔" کتھ چھا سمجھ یِوان؟ کتھ چھا سمجھ یِوان؟ یہِ چھُ مُسلمان سُنٛد عقیٖدٕ۔ رسول صٲبَس پتہٕ چھُ ساروی کھۄتہٕ افضل ابو بکر، تَمہِ پتہٕ چھُ حضرت عمر۔ اور عمرس تہِ چھُنہٕ یہِ گوارٕ، مےٚ گوٚژھ کانٛہہ اُمتی وَنُن۔ سانٮ۪ن مولوین چھِ شانہٕ تَمہِ ساتہٕ بُلند گژھان، سیٖنہٕ کُشادٕ، ییٚلہِ تِمن چھِ وَنان، "ہے مولوی صٲب، ہے چونُے تقریر حض اوس ساروی کھۄتہٕ اصل۔ ہے چٲنِس بیانس چھُ حض وَنان کینٛہہ۔ ہے ژٕے حض شُبہَر، ژٕے حض شُبہَر۔" اَسہِ چھُ سیٖنہٕ گژھان وسیع۔ ہے اَسہِ کٔرۍکھا تعریٖف؟ ہے اَسہِ ووٚنکھا یِتھ کٔنۍ؟ حضرت عمر فاروق رضی اللہ عنہ، "هل رأيت أبا بكر؟" ژےٚ چھُتھا ابو بکرس دیٖدار کوٚرمُت؟ دوٚپُس، "لا، نہ حض۔" دوٚپنَس، "اگر ژٕ وَنکھ مےٚ چھُ ابو بکر وُچھمُت، تیٚلہِ لگاوَے بہٕ کوڑ۔" حضرت علی رضی اللہ تعالیٰ عنہ، تٔمِس ووٚنُکھ، حضرت ابو بکر، حضرت عمر، تِہنٛدِ متعلق کلام۔ حضرت علی رضی اللہ تعالیٰ عنہ فرموو، یتھ اُمتس منٛز ٲسۍ ابو بکر تہٕ عمر ساروی کھۄتہٕ افضل۔ تِم ٲسۍ ساروی کھۄتہٕ افضل۔ اور اگر مےٚ لگہِ پتہ، کانٛہہ چھُ مےٚ یِمن شخصیتن مقدم کران، بہٕ لگاو تِمن بہتانٕچ کوڑٕ۔ ہے، بوز حض، ڈاکٹر صٲب، حضرت علی رضی اللہ تعالیٰ عنہ فرمان، اگر کانٛہہ دی مےٚ ابو بکر تہٕ عمرس پٮ۪ٹھ فوقیت، بہٕ لگاو تٔمِس حد المفتری، تہمت دِنہٕ والٮ۪ن ہٕنٛدۍ کوڑٕ، یِم تہمتس کوڑٕ چھِنہ لگان، تِمے لگاو تٔمِس۔ اور پتہٕ چھِ پننہِ ذات متعلق فرمان، یہلک فی اثنتان، میٲنِس ذاتس منٛز گژھن زٕ فریق ہلاک۔ حضرت علی فرمان چھُ، میٲنِس ذاتس متعلق گژھن زٕ فریق گمراہ، ہلاک، محب مطرب و مبغض مفترق۔ اکھ چھُ سُہ یُس مےٚ سۭتۍ محبت تیوٗتاہ کرِ کہِ مےٚ کرِ کھالہِ پننہِ مقام کھۄتہٕ واریاہ تھوٚد۔ بیٛاکھ گوٚو سُہ یُس مےٚ سۭتۍ بغض کرِ، مگر مےٚ کُن کرِ اپُز بیان، یہِ نہٕ مےٚ ووٚنمُتُے آسہِ۔ میٲنِس شانس منٛز نہ چھُ غلو جٲیز، نہ چھُ۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ ووٚن أکۍ شخصن، امام لالکائین شرح اصول اعتقاد اہل السنہ والجماعتس منٛز ووٚنمُت، یا خیر الناس وابن خیر الناس، اے لُکن منٛز یُس ساروی کھۄتہٕ رُت انسان آسہِ اور ساروی کھۄتہٕ رٕتِس انسان سُنٛد فرزند، اتھ منٛز کیٛاہ غلط؟ حضرت عمر اوس لُکو منٛز پننِس وقتس ساروی کھۄتہٕ رُت۔ حضرت ابن عمر اوس رُت، مگر ییٚلہِ أکۍ شخصن ووٚنُس، یا خیر الناس وابن خیر الناس، حضرت عبداللہ بن عمر چھِ أمِس وَنان، قولوا، دَپان چھِس، انما انا عبد اخاف اللہ، ارجو اللہ و اخاف، ولن تزالوا بالرجل حتى تهلكوا۔ بہٕ حض چھُس سُہ بندٕ ییٚمِس اللہ تعالیٰ سٕنٛز محبت چھِ، تٔمۍ سٕنٛدِس رحمتس چھُس اُمیدوار، تٔمۍ سٕنٛدِس غضبس چھُس کھوژن وول۔ مگر تُہۍ ہا روٗزِو یِتھۍ کلام کٔرِتھ، کٔرِہُن تُہۍ انسان ہلاک، تُہۍ ترٛٲوِہُن نہٕ یِمو مُبالغو سۭتۍ انسان تیٖتِس کالس یَلہٕ، یوٚتام نہٕ سُہ ہلاکت کِس اتھ ژٔکِس واتنٲوِو۔ ولن تزالوا بالرجل حتى تهلكوا۔ تُہۍ کٔرِو غلو پننٮ۪ن یِمن شخصیاتن منٛز تِتھ کٔنۍ کہِ تُہۍ واتنٲوِو أسۍ ژٔکِس ہلاکت کِس۔ کیٛاہ چھُ صحابہ؟ اور یہِ اوس رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ۔ صحیح بخاریس منٛز چھُ، لا تطروني كما أطرت النصارى عيسى ابن مريم، انما انا عبد فقولوا عبد الله ورسوله۔ تُہۍ نہ کھٲلۍزیو نہٕ مےٚ پننہِ مقام کھۄتہٕ تھوٚد کینٛہہ۔ بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ تہٕ اللہ تعالیٰ سُنٛد رسول۔ ہُمو ہا کوٚروٕ غلو۔ عیسیٰ اوس اللہ تعالیٰ سُنٛد کلمہٕ، مگر تِمو بنوو ابن اللہ۔ عزیر اوس اللہ تعالیٰ سُنٛد پیغمبر، مگر تِمو بنوو ابن اللہ۔ یہِ نہ تُہۍ یہِ کٔرِو۔ مگر حقیٖقت چھِ یِہے کہِ کینٛژھو کھول محمد رسول اللہ فرشہِ پٮ۪ٹھ، واتنووُکھ کوٚت؟ وہی جو عرش پر تھا احد ہو کر، اتر پڑا مدینے میں احمد بن کر۔ فرقے تھوٚو۔ غلو، انتہا درجُک۔ أسۍ چھِ اُمت وسط، اعتدال واجب أسۍ۔ أسۍ چھِ اللہ تعالیٰ ہَس متعلق تی وَنان، یہِ اللہ تعالیٰ ہَن فرموو۔ أسۍ چھِ رسول صلی اللہ علیہ وسلم متعلق تی عقیدٕ تھاوان، یہِ تِمو فرموو۔ أسۍ چھِ صحابن متعلق سُہ عقیدٕ تھاوان، یُس دیٖن اَسہِ وَنان چھُ۔ أسۍ چھِنہٕ پننہِ طرفہٕ تِمن یا اُمت کٮ۪ن شخصیاتن منٛز نہ غلو کران، نہ انتہا نٮ۪بر نیران، نہ چھِ تِہنٛدِس شانس منٛز تنقیص کران۔ اور أسۍ چھِ یہِ زانان، یُس اولیاء اُمتن ستاوِ، سُہ چھُ اللہ تعالیٰ ہس خلاف اعلان جنگ کران۔ الا ان اولیاء اللہ لا خوف علیہم ولا هم يحزنون الذين آمنوا وكانوا يتقون۔ من عادى لي وليا فقد آذنته بالحرب۔ یُس میٲنِس کٲنٛسہِ ؤلِیَس سۭتۍ دُشمنی تھاوِ، تٔمِس سۭتۍ چھُس بہٕ اعلان جنگ کران۔ أسۍ چھِ یِمن اصوٗلن پٮ۪ٹھ، أسۍ چھِ یِمن بُنیادن پٮ۪ٹھ۔ یہِ چھِ سٲنۍ دعوت، یہِ چھُ سون عدل، یہِ چھُ سٲنۍ انصاف، اور أتھۍ کُن چھِ أسۍ باقین تہِ دعوت دِوان۔ مےٚ نیوٗ تُہُنٛد واریاہ وقت، البتہ تۄہہِ ٲسوٕ اکھ تڑپ، اکھ زٕ خطیب ہیٚکہِ نہٕ تۄہہِ وٲتِتھ۔ اکھ چیٖز پزِ ہمیشہِ تھاوُن یاد، یِم سٲنۍ خطیب، یِم تہِ چھِ سانہِ پٲٹھۍ انسان، یِمن تہِ چھِ ضروٗریات، یِمن تہِ چھِ تقاضہٕ، اور یِم تقاضہٕ ہٮ۪کن سابقہ تہِ ٲسِتھ، یِم ہٮ۪کن اچانک تہِ پٮ۪تھ۔ أسۍ گژھو آسٕنۍ عدل وٲلۍ، أسۍ گژھو پننٮ۪ن زٮ۪وَن رٲچھ کرن وٲلۍ آسٕنۍ، أسۍ گژھو پنٕنۍ سونچ پازِٹِو تہٕ مثبت بناوٕنۍ۔ یِتھ کٔنۍ اَسہِ چھِ کۭتیاہ مسٲیِل پیش یِوان، تِتھَے کٔنۍ یِن یِمن تہِ پیش۔ اَسہِ تہِ چھِ رِشتہٕ دار، یِمن تہِ چھِ رِشتہٕ دار، اَسہِ تہِ چھِ بچہِ، یِمن تہِ چھِ بچہِ، اَسہِ تہِ چھِ صحت و مرضُک مسلہٕ، یِمن تہِ چھِ یِم، یِم ہٮ۪کن پیش یِتھ۔ آز چھِ محترم ویری صٲب تہِ بٮ۪مار ٲسمٕتۍ، تِمن چھَس میادس ہیٖٹ زبردست، سٮ۪ٹھاہ اوسمُت چھُ نیرُن۔ اور تِمو چھِ معذرت کٔرمٕژ ظہر پتے۔ البتہ تِمو چھُنہٕ فون کوٚرمُت، تِمو چھِ میسیج اکھ کٔرمٕژ، یۄس سٲنۍ ناظرین تبلیغن 6:30 بجہِ وٕچھ۔ اور تمہِ ساتہٕ ییٚلہِ سُہ کرِ ہا امِچ تیٲری، تٔمِس اوس تمہِ ساتہٕ پنُن بچہِ بٮ۪مار، سُہ لوٚگ بِچارٕ تٔمِس سۭتۍ کہِ تٔمِس آو نہٕ بیٚیِس سۭتۍ توٚتام رٲبطہٕ کرنہٕ۔ بہرحال، یِم معاملہٕ چھِ گژھان۔ أسۍ منٛگو اللہ تعالیٰ ہس، عرشِ والا سانہِ کوتٲہی کر دوٗر، سانہِ کمزوری کر دوٗر، سٲنۍ بے چٲری تہٕ لاچٲری تہٕ بے بسی کر دوٗر۔ عرشِ والا اسہِ کر قوت، سانٮ۪ن علماہن کر قوت، یِمن کر صحت بدن، سانٮ۪ن خطیبن کر رٲچھ، سانٮ۪ن امامن کر رٲچھ، سانٮ۪ن استادن کر رٲچھ، سانٮ۪ن مبلغینن کر رٲچھ، سانٮ۪ن مقتدین کر رٲچھ۔ عرشِ والا یتھ بستی پٮ۪ٹھ کر پنُن رحم، یتھ مسجد بناون والٮ۪ن، یتھ خٲطرٕ خدمات انجام دِنہٕ والٮ۪ن، ییٚمہِ کٮ۪ن رضاکارن، ییٚمہِ کٮ۪ن ہمساین، ییٚمہِ کٮ۪ن حاضرینن، ییٚمہِ کٮ۪ن نمٲزین، مرد و زنن، لۄکٹٮ۪ن بڑٮ۪ن، رۄبا، یِم کرُکھ پننِس فضلس امیدوار، پننِس احسانس امیدوار۔ عرشِ والا ہدایت کر عطا، استقامت کر عطا، نورِ توحید کر عطا، نورِ ایمان کر عطا، استقامت کر نصیب، دنیا تہِ کر بہتر، ٲخرت تہِ کر بہتر۔ اسہِ بچاو شرٕ نِش، اسہِ بچاو فتنو نِش، اسہِ بچاو فسادو نِش۔ اکھ اہم قیمتی ترین انسان ییٚمہِ جماعت خٲطرٕ، اکھ مخلص، مرکز ابن مسعودُک مخلص، آز آو فجر پتن نماز پٔرِتھ، گرِ ترٛووُن ڈاپھ، پتہٕے ٲس نہٕ، برونٛٹھ کنس اوس حٲفظ بچہِ تہِ زِ آرام کران، أتی پھوٚٹ گیٖزر۔ اور گیٖزرن تُجہِ باتھ روٗم چہِ سیرٕ تِتھ کٔنۍ، یِم آیہِ بیڈس پٮ۪ٹھ أمۍ سٕنٛدِس کلس، أمۍ سٕنٛدِس بٕتھِس۔ منظور احمد ڈار صٲب نارٕ کرِ سپدیو آز صُبحٲے اچانک امہِ حٲدثہٕ سۭتۍ رحمتِ حق، الہ الحق کرُس مغفرت۔ الکُلیُک اوس ہمدرد، جماعتُک اوس ہمدرد، اور انتہٲئی زیادٕ فرمانبردار اوس پننٮ۪ن والدینن ہُنٛد۔ ییٚمہِ جماعت خٲطرٕ اوس جان نثار۔ ییٚلہِ کُلی کٮ۪ن بچن وٕچھن تریشہِ سختی، ہفتس روٗد کھڑا، یوٚتام نہٕ تریشہِ ہٕنٛز سبیٖل کٔرٕن۔ پنُن بچہٕ ترٛووُن پرُس مرکز ابن مسعود حفظہٕ خٲطرٕ، مگر باسیوس خبر گژھِ ما أمِس ایڈمِشن کِنہٕ نہٕ۔ حالانکہ سُہ اوس بہتریٖن۔ دوٚپُن، ہے، اگر حظ مےٚ زٔمیٖن کنال تہِ پیٚیہِ کٕنُن، بہٕ حظ کٕنہٕ زٔمیٖن کنالہٕ، مگر میون بچہٕ، یہِ ترٛٲوزِہون نہٕ۔ مےٚ پیٚیہِ تن کُنہِ جایہِ بِلڈِنٛگ بناوٕنۍ، مگر یہِ حظ پرنٲوزِہون قرآن۔ آز سپدیو سُہ بچہٕ تہِ أمۍ سٕے باب صٲبس سۭتۍ زخمی۔ وٕنکیٚنس چھُ سُہ کوماہس منٛز، صورہس منٛز۔ یہِ رۄبس کرو زارٕ پار، الہ الحق کرُس شفاء کامل۔ مہران منظور، رۄبا کرُس شفا، رۄبا کرُس شفا، رۄبا کرُس شفا۔ منظور صٲبٕنۍ شریٖکِ حیات، تٔمِس چھِ گردنہِ آمٕژ اکھ سیٖر، مگر بخیر و عافیت، اللہ کٔرِس تٔمِس شفاء کامل، أمِس کٔرِن اللہ تعالیٰ شفاء کامل۔ اور یُس رۄبس چھُ بچاوُن، ساروی کھۄتہٕ لۄکُٹ بچہِ، یہِ چھُ فجر پتَے مٲلِس نِش یِنہٕ بجاے بُڈببس نِش گوٚمُت تِہنٛدِس مکانس منٛز، اور امہِ سۭتۍ بچوو سُہ اکھ، یِمن چھِ مکانٕچ سلیبٕے پٮ۪ٹھٕ پیٚمٕژ۔ رۄبا، اَسہِ بچاو یِمو حٲدثاتو نِش۔ رۄبا، اَسہِ بچاو یِمو عذابو نِش۔ رۄبا، اَسہِ بچاو اچانک موت نِش۔ منظوٗرس کر شہادت نصیٖب۔ رۄبا، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن دِ شفا، أمۍ سٕنٛدِس آل اولادس دِ شفا۔ عرشِ والا، امہِ بغٲر چھِ بیٚیہِ ہسپتالس منٛز واریاہ بٮ۪مار۔ رۄبا، تِمن کر شفا۔ رۄبا، گرن منٛز چھِ بٮ۪مار، تِمن کر شفا۔ عرشِ والا، سٲنۍ مٲلۍ ماجہِ، تِمن منٛز چھِ بٮ۪مار، تِمن تہِ کر شفا۔ رۄبا، سٲنۍ افرادِ خانہ بٮ۪مار، تِمن کر شفا۔ رۄبا، یِم یتھ مسجدِ منٛز حٲضریٖن منٛز بٮ۪مار، تِمن کر شفا۔ عرشِ والا، جسمٲنی شفا، روحٲنی شفا، دٮ۪مٲغی شفا، رۄبا، دینی شفا، روحٲنی شفا کر نصیٖب۔ عرشِ والا، سون معاشرٕ تبٲہی ہُنٛد شکار، بربٲدی ہُنٛد شکار، ڈرگسن ہُنٛد، منشیاتن ہُنٛد، عرشِ والا، ظلم و ستمُک شکار۔ عرشِ والا، سٲنِس معاشرس کر اصلاح، سانٮ۪ن گرن کر اصلاح، سانٮ۪ن مارکیٹن کر اصلاح، سانٮ۪ن دفترن کر اصلاح، سانٮ۪ن انسٹیٹیوٹن کر اصلاح۔ رۄبا، سانٮ۪ن علماہن کر رٲچھ، سانٮ۪ن مقتدین کر رٲچھ، سانٮ۪ن تنظیٖمی کارکُنن کر رٲچھ، سانٮ۪ن صاحبِ ثروتن کر رٲچھ۔ ییٚمِس بُزرگس رۄبا توحیٖدُک علمبردار، ییٚمِس کر شفاء کامل نصیٖب۔ رۄبا کرُس شفاء کامل عطا۔ عرشِ والا، اسماء حسنیٰ، صفات علیٰ کہِ وسیلہٕ سۭتۍ چھِ منٛگہٕ منٛگ کران، ییٚمِس کر شفا، عبدالاحدس کر شفا، احمد اللہ صٲبس کر شفا، سانٮ۪ن۔ اللہ تعالیٰ تھٲینو سلامت۔ رب کٔرِنو شفاء کامل۔ عرشِ والا، ییٚمِس تہٕ سانٮ۪ن سارنٕے بُزرگن، تِمن کر شفا۔ یِمو یتھ مسجد خدمت کٔر، تِم کرُکھ کامیاب۔ یِم یتھ بیٚیہِ کرن امہِ اپور خدمت، تِمن کٔرِو۔ جماعتس چھُ واریاہ پروگرام، جماعتس چھُ دوٗر دوٗر تام تقاضہٕ۔ یہِ دعوت کتاب و سنت، یہِ چھِ دوٗر دوٗر تام واتناوٕنۍ۔ امہِ خٲطرٕ چھِ جماعتٕکۍ پُشتیبان تۄہہِ بنُن۔ تُہۍ چھِو اللہ تعالیٰ ہن بنٲومٕتۍ صاحب فہم، صاحب علم، صاحب رشد و ہدایت، صاحب ثروت۔ یتھ جماعتس روٗزیو پتہٕ کنہِ کھڑا، یِمن علماہن خٲطرٕ روٗزیو دعا کران، یِمن قائدیٖنن خٲطرٕ روٗزیو دعا کران، یِمن بٔنۍزیو بیک بون، یِہُنٛد ٲسۍزیو دفاع کران، یِمن ٲسۍزیو پرٛٮ۪تھ أکِس مرحلس پٮ۪ٹھ مدد کران۔ ادے روزِ کارواں رواں دواں، ادے واتہِ یہِ دعوت شہر و گام۔ رۄب کٔرِنو دُنیا تہِ آباد، رۄب کٔرِنو عقبیٰ تہِ آباد۔ سانیو یِمو علماء منٛز، یِمو خطباء منٛز یُس بٮ۪مار، رۄب کٔرِنۍ تِمن تہِ شفا۔ یِم سٲنۍ اسلاف قبرن منٛز ڈاپھ چھِ ترٲوِتھ، یِم جماعتس خدمت ٲسۍ کران، مگر آز چھِنہٕ۔ رۄبا، منٛگان چھِ تِمن سارنٕے کر کروٹھ کروٹھ جنت نصیب، یا یِمو خدمت کٔر، وٕنہِ چھِ یتھ دُنیاہس منٛز۔ رۄبا، تِم تہِ تھٲوزٮ۪کھ استقامتس پٮ۪ٹھ۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم. والسلام عليكم ورحمة الله وبركاته.